تقبل الله منا ومنكم صالح الأعمال۔ ليس العيد لمن لبس الجديد، إنما العيد لمن خاف الوعيد۔ اللہ تعالیٰ ہس کُن تمام تعریف، ییٚمۍ اللہ تعالیٰ ہن عیٖد ہٕنٛز یہِ خوشی اسہِ عطا کٔر۔ اللہ تعالیٰ کٔرِن بار بار یہِ خوشی اسہِ عطا اور سانٮ۪ن دِلن کٔرِن اللہ تعالیٰ اسلام کہِ نوٗرٕ سۭتۍ منور۔ تمام مسلمان برادری چھِ أسۍ پننہِ طرفہٕ عیٖد مبارک پیش کران اور اتھ سۭتۍ سۭتۍ چھِ چند گُزٲرِشات یِہنٛدِس خدمتس منٛز عرض کران۔ نمبر 1، عیٖد چھُ اسہِ مساواتُک درس دِوان، عیٖد چھُ اسہِ اخوتُک درس دِوان، عیٖد چھُ اسہِ صلہ رحمی ہُنٛد درس دِوان، عیٖد چھُ اسہِ خٲرُک تہٕ رٕژرُک درس دِوان۔ تہٕ یِم تمام دروس یِم اسہِ عیٖد دِوان چھِ، اسہِ پزن یِم عملی زندگی اندر انٕنۍ، یِمن پزِ عملی جامہ لاگُن۔ بہٕ کرٕ کینٛہہ گُزٲرِشات تمام مسلمانن ہٕنٛدِ خٲطرٕ۔ اکھ گُزٲرِش کرٕ بہٕ، یِم روٗشمٕتۍ چھِ، تِم کٔرۍزِہوکھ عیٖد پٮ۪ٹھ مناونٕچ کوٗشِش۔ ماس چھِ کٲنٛسہِ ناراض، پۄپھ چھِ ناراض، تِمن نِش گٔژھۍزیو، تِم کٔرۍزِہوکھ مناونٕچ کوٗشِش۔ نمبر 1۔ نمبر 2، محلس منٛز یُس کم پایہِ آسہِ، فقیٖر آسہِ، مسکیٖن آسہِ، محتاج تہٕ غریٖب آسہِ، أمِس نِش گٔژھۍزیو، أمِس کٔرۍزیو اَتھٕ روٚٹ۔ اگر پانس 2 سیر ژۄچہِ أنِو، کم از کم 1 سیر دیٖزیو أمِس تہِ۔ أمۍ سٕنٛدِ خٲطرٕ تہِ کٔرۍزیو 1 سیرُک انتظام۔ اگر پانس زٕ یا ترٛےٚ پکوان تیار کٔرِو، أمۍ سٕنٛدِ خٲطرٕ تہِ روٗزۍزیو فِکر مند کہِ یہِ گوٚژھ کم از کم اکھ پکوان تیار ہٮ۪کُن کٔرِتھ۔ گوٚو، أمِس غریٖبس تام، أمِس فقیٖرس تہٕ مسکیٖنس تام وٲتۍزیو۔ یِتھے پٲٹھۍ بٮ۪مارن گٔژھۍزیو خبرِ۔ اگر محلس منٛز کانٛہہ بٮ۪مار چھُ، تٔمِس نِش گٔژھۍزیو، تٔمِس کٔرۍزیو دِلجویی، تٔمِس کٔرۍزیو دِلجویی، تٔمِس گٔژھۍزیو خبرِ عیٖد ہٕنٛدِس موقعس پٮ۪ٹھ۔ رشتہٕ دارن سۭتۍ گٔژھۍزیو مُلاقات کرنہِ۔ اور یِم زن بچہِ چھِ، بچن سۭتۍ کٔرۍزیو شفقتُک معاملہٕ، تِمن تھٲیزیو دستِ شفقت پٮ۪ٹھ۔ مگر شفقتُک معاملہٕ گوٚو نہٕ یہِ کینٛہہ کہِ تِمن ترٛٲیِو تُہۍ راس تیٖژ یَلہٕ، تِمن یہِ مرضی گژھِ تہٕ تہِ کرِ۔ بچہِ تھٲیزیوکھ ادبس اندر، ادبہٕ کِس دٲیرس اندر تھٲیزیوکھ۔ شفقت گٔے پوٚز، مگر ادبٕچ لوٗر تھٲیزیوکھ پٮ۪ٹھٕ۔ یہِ نہٕ ادبٕچ لوٗر اکہِ پٔہرٕ خٲطرٕ تہِ پننٮ۪ن بچن ہٕنٛدیو شانو پٮ۪ٹھ تھوٚد تُلِو، تِم بنٲوزیوکھ با ادب تِم بچہِ۔ اتھ سۭتۍ سۭتۍ قومس سٲرسٕے گُزٲرِش، یِم تُجار حضرات چھِ، یِم زن تجارت پیش چھِ، دُکاندار حضرات چھِ، تِمن چھُ گُزٲرِش، متہٕ ٲسۍتو یِم تماش اتھ عیٖز پٮ۪ٹھ کٕنان، متہٕ ٲسۍتو تِم چیٖز کٕنان یِمن ہُنٛد اجازت شریعت چھُنہٕ دِوان کِہیٖنۍ، اور یِمن اندر بچن ہُنٛد پونٛسہٕ چھُ فضوٗل ضایع گژھان۔ بالخصوٗص یِم زن دُکاندار حضرات چھِ شہرن تہٕ گامن اندر، یِمن چھِ سٲنۍ گُزٲرِش، یِم چھِ پٹاخہٕ کٕنان عیٖد ہٕنٛدٮ۪ن موقعن پٮ۪ٹھ، اور امہِ پتہٕ چھِ بچہِ تِم پٹاخہٕ ہٮ۪وان، تِم چھِ پھاٹناوان تِم پٹاخہٕ۔ واریاہ بُرٕ اِمپیکٹ چھُ تمیُک پٮ۪وان۔ کُنہِ جایہِ چھِ نۄقصانات تہِ پٮ۪وان اَسہِ پتہٕ برداشت کرٕنۍ۔ اللہ تعالیٰ بچٲیِن، بچن پھاٹنوو کُنہِ جایہِ پٹاخ، نار ہیوٚتُن کٲنٛسہِ، گرس ہیوٚتُن کٲنٛسہِ نار، بستر دوٚد کٲنٛسہِ، مکان دوٚد کٲنٛسہِ، طبیلہٕ دوٚد کٲنٛسہِ۔ بیٚیہِ چھُنہٕ یہِ مُسلمانن ہُنٛد تہذیٖب، یہِ چھُنہٕ سون تہذیٖب۔ اَسہِ چھُ پنُن اکھ تہذیٖب اکھ، اَسہِ چھُ پنُن اکھ کلچر اکھ، اَسہِ چھِ پنٕنۍ اکھ ثقافت اکھ۔ یہِ چھُنہٕ مُسلمانن ہُنٛد تہذیٖب۔ رسول کریم صلی اللہ علیہ وسلم فرموو، "من جامع المشرك وسكن معه فإنه مثله۔" یُس مُشرِک سٕنٛدۍ پٲٹھۍ وۄتھِ بیٚہہِ، یُس تٔمۍ سُنٛدُے طور طریٖق طرز اختیار کرِ، سُہ چھُ تِموٕے اندر، سُہ چھُنہٕ اَسہِ اندر۔ تِتھے پٲٹھۍ یُس کٲفرن سۭتۍ وۄتھِ بیٚہہِ، یُس تِہنٛز مشابہت کرِ، تِہُنٛد طور طریٖق کرِ اختیار، غٲرن ہُنٛد طور طریٖق کرِ اختیار، سُہ چھُ تِموٕے اندر، سُہ چھُنہٕ اَسہِ اندر کینٛہہ۔ یہِ چھُنہٕ سون طریٖق کینٛہہ، یہِ چھُنہٕ سون تہذیٖب کینٛہہ۔ تیٚلہِ کیٛازِ اَسہِ خوشی ہٕنٛز شروٗعات، عیٖز ہٕنٛز شروٗعات نٮ۪مازِ سۭتۍ گژھان، رۄب سٕنٛدِ شُکرٕ سۭتۍ گژھان، رۄب سٕنٛدِ حمدٕ سۭتۍ گژھان، رۄب سٕنٛدِ عبادتہٕ سۭتۍ گژھان؟ اَسہِ چھُ پنُن اکھ طریٖق اکھ، اَتھ چھُ پنُن اکھ ڈِسپلن اکھ، پنُن اکھ نظم اکھ۔ یہِ چھُنہٕ ہنٛگہٕ منٛگہٕ کینٛہہ۔ غٲرن چھِ ہِشی کتھا، تِمن چھُنہٕ کانٛہہ نظمٕے، نہ چھُ کانٛہہ ڈِسپلن تِمن، نہ چھُ تِمن اتھ پٮ۪ٹھ کانٛہہ پکڑ دکڑُک کانٛہہ خوف، مگر اَسہِ چھُ اتھ پٮ۪ٹھ پکڑُک تہِ خوف۔ گوٚو دُکاندارن تہِ چھِ گُزٲرِش، یِم چیٖز کٕنٕنۍ کرن یِم ایوایڈ۔ اللہ تعالیٰ ٲسِن تُہُنٛد حامی تہٕ ناصر، اللہ تعالیٰ ٲسِن سون حامی ناصر۔ بہٕ چھُس پننہِ طرفہٕ تۄہہِ سارنٕے مُبارک باد پیش کران، صدائے حق لٲزبل طرفہٕ تہِ تمام مُسلمانن عید مبارک، تقبل اللہ منا ومنکم۔ اللہ تعالیٰ ٲسِن تُہُنٛد حامی ناصر، سون حامی ناصر۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔